السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، مضمون اردو، جماعت پانچویں، موضوع گفتگو کے آداب۔ پیارے بچو، آج ہم پڑھیں گے گفتگو کے آداب۔ پیارے بچو، اوپر کچھ الفاظ دیے گئے ہیں، میں پہلے آپ کو ان کا معنی بتاؤں گا۔ پیارے بچو، پہلا الفاظ ہے بات کاٹنا۔ بات کاٹنے کا معنی ہے کسی کی بات میں دخل دینا۔ اسی طرح چغل خوری کا معنی ہے پیٹھ پیچھے برائی کرنا۔ اسی طرح ہے کلی کھلنا، سچائی کا ظاہر ہونا۔ چوتھا ہے ملامت۔ ملامت کا معنی ہے برا بھلا کہنا۔ پانچواں ہے بدگمانی، یعنی غلط فہمی۔ پیارے بچو، اب آپ غور سے اپنی کتاب کی طرف دیکھو۔ میں آپ کو یہ پڑھاؤں گا۔ گفتگو کے آداب۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو۔ بات کیسی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ کسی کی بات کاٹنا سخت عیب ہے۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات شروع نہ کرو۔ البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو، تب بات کہو۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ بن سوچے بولنا بیوقوفی ہے۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں۔ پیارے بچو، ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ اَسہِ پَزِ ہمیشہِ مناسب آواز منٛز گفتگو کرٕنۍ، کَتھ باتھ کرٕنۍ۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی، نہ گژھِ آواز ییٖژ لوٚت آسٕنۍ کہِ یُس زَن بوزَن وول آسہِ سُہ بوزِ نہٕ، اور نہ اتنی سخت کہ سننے والے کو نہ، اور نہ گژھِ آسٕنۍ ییٖژ تیز، ییٖژ سخت لہجَس منٛز کہِ یُس زَن بوزَن وول آسہِ أمِس گژھِ نہٕ سُہ ناگوار۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں، نہ گژھِ یوٗت تیز تیز وَنُن کہِ بیٚکِس یَس سۭتۍ أسۍ کَتھ آسو کَران تَس یی نہٕ سَمٕجھ کینٛہہ۔ نہ اس قدر رُک رُک کر بولو کہ سننے والے کا جی، نہ پَزِ اَسہِ یِتھ کٔنۍ رُکہِ رُکہِ کَتھ کَرٕنۍ کہِ یُس زَن بوزَن وول آسہِ أمۍ سُنٛد دِل گژھِ خراب۔ جس کسی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ۔ ییٚلہِ تہِ تۄہہِ کٲنٛسہِ سۭتۍ کَتھ آسہِ کَرٕنۍ، تُہۍ گٔژھِو موقعہٕ وٕچھُن تہٕ بیٚیہِ گٔژھِو وقت وٕچھُن۔ بات کیسی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ اگر ہسا کَتھ خبر کۭژاہ اَصٕل تہِ آسہِ، مگر تُہۍ ؤنِو سُہ بے موقعہٕ، بے وقتہٕ ؤنِو تُہۍ سُہ کَتھ، سُہ لَگہِ بُرَے۔ کسی کی بات کاٹنا سخت عیب ہے۔ کٲنٛسہِ ہٕنٛز کَتھ ژَٹٕنۍ چھِ سخت عیب۔ کَتھ ژَٹٕنۍ گوٚو، کانٛہہ آسہِ کَتھ کَران، أسۍ ژھٕنوس منٛز یورٕ پَنٕنۍ کَتھ، أسۍ دِموس پَنٕنۍ دخل، أسۍ دِمو یورٕ تٔمۍ سٕنٛدِ کَتھِ منٛز دخل۔ سُہ ہسا چھِ واریاہ سخت عیب۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو لے، تم ہرگز اپنی بات، ییٖتِس کالَس نہٕ سُہ مۄکلایہِ کَتھ کٔرِتھ کِہیٖنۍ، تیٖتِس کالَس ٲسِو نہٕ تُہۍ پَنٕنۍ کَتھ کَران شروٗع کِہیٖنۍ۔ البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو۔ اگر وۄنۍ تۄہہِ ضروٗری آسہِ کَتھ وَنٕنۍ، تیٚلہِ پَزِ گۄڈٕ أمِس شخصَس معٲفی منٛگٕنۍ، یُس کَتھ آسہِ کَران، تہٕ پَتہٕ گژھِ پَنٕنۍ کَتھ وَنٕنۍ۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لو۔ کَتھ ہسا گژھِ پانہٕ اَدٕ ٲسہٕ منٛز کَڑٕنۍ۔ گۄڈٕ گژھِ وٕچھِنۍ کہِ کَتھ یہِ چھا ٹھیٖک، یہِ گژھِ واریاہ سوٗنٛچِتھ سَمجھِتھ اِنسان کَرُن کہِ غلط ما، اَمہِ سۭتۍ ما گژھِ غلطی کینٛہہ۔ بِن سوچے بولنا بیوقوفی، اگر ہسا سونٛچنہٕ بغٲر اِنسان کانٛہہ کَتھ وَنہِ، سُہ ہسا گٔے بیوقوٗفی۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک، اَکٕے کَتھ بار بار وَنٕنۍ، بار بار دۄہراوٕنۍ، یہِ نہ سا چھُنہٕ ٹھیٖک کینٛہہ۔ باقٕے۔